ہیلو، السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم، وعلیکم السلام، وعلیکم۔ تُہۍ چھِو حظ محترم عبدالغنی صٲب؟ جناب۔ عبدالغنی واترہال پٮ۪ٹھ۔ جناب۔ آ جناب، عرض چھُم، أسۍ چھِ اسلام آباد پٮ۪ٹھ۔ جناب۔ شرعی کونسل چھُ اَسہِ چلان اہل سنت والجماعت، اَتھ منٛز چھِ مفتیان کرام 10-20۔ تۄہہِ چھُ یہِ نوٚٹ ووٚٹ کھولمُت، تۄہہِ کیٛاہ ضروٗرت پیٚیہِ نوٚٹ کھالٕنۍ ممبرِ پاکس پٮ۪ٹھ؟ وۄنۍ کھول تہٕ وۄنۍ کیٛاہ کرو وۄنۍ؟ وۄنۍ کیٛاہ چھُ کرُن؟ شرعن گۄناہ چھُو تۄہہِ کوٚرمُت، اَتھ کۄس دٔلیٖل چھِ؟ شرعن چھا جٲیز یہِ نوٚٹ کھالُن ممبرِ پاکس پٮ۪ٹھ، چھا جٲیز؟ تُہۍ ؤنۍتو، اَتھ چھا دٔلیٖل؟ حضوٗرِ پاک زمانہٕ پٮ۪ٹھ أزیُک تام چھا کٲنٛسہِ کھولمُت حظ نوٚٹ اَتھ ممبرِ پاکس پٮ۪ٹھ؟ وۄنۍ کیٛاہ چھُ چون مطلب؟ نہ حظ، اَتھ چھُ، تُہۍ کٔرِو لُکن برونٛٹھ کَنہِ رجوٗع، تُہۍ کٔرِو میٖڈیاہَس پٮ۪ٹھ، یِتھ پٲٹھۍ تۄہہِ ویٖڈیو دیُتوٕ سوشل میٖڈیاہَس، تُہۍ کٔرِو رجوٗع، اَسہِ ہسا کٔر یہِ غلطی، اَتھ منٛز کیٛاہ چھُ؟ نہ، تۄہہِ کیٛاہ مطلب چھُ وۄنۍ؟ اُمتس منٛز ترٛووُ نا تۄہہِ انتشار، اَمہِ سۭتۍ چھُ۔ نہ، کیٛاہ انتشار؟ تۄہہِ کیٛاہ گٔے انتشار؟ تۄہہِ کیٛاہ ترٛووُ؟ وٕچھ حظ، انتشار گوٚو یِتھ پٲٹھۍ، عبدالغنی صٲب، تُہۍ چھِو خۄدایَن کٔرمٕتۍ زانَن وٲلۍ، کِتاب تہِ چھِو پَران۔ تہٕ حضوٗرِ پاک صلی اللہ علیہ وسلم دورٕ پٮ۪ٹھ أزیُک تام کٔرِو تُہۍ ثٲبِت کُنہِ جایہِ چھا کُنہِ حدیٖث منٛز، کُنہِ کِتابہِ منٛز، کٲنٛسہِ صوٗفی بُزرگَس نِش تِمو چھُکھ نوٚٹ کھولمُت پیٖرِ پٮ۪ٹھ؟ اگر کُنہِ جایہِ ثٲبِت آسہِ، اَسہِ دِتو دٔلیٖل۔ نہ، تہِ چھُنہٕ کینٛہہ۔ تیٚلہِ کِتھ پٲٹھۍ کھولوٕ تۄہہِ؟ اَتھ گوٚو بِہُن أکسٕے جایہِ، کُنہِ جایہِ، أتی کَرو فونَس پٮ۪ٹھ چھا یِم کَتھ یِوان کَرنہٕ؟ وَن حظ ڈیٹ کَر أسۍ یِمو تُہُنٛد گَرٕ، وَن حظ کَر؟ دِیِو حظ۔ گَرٕ کیٛازِ؟ تیٚلہِ تٔتھی کَرو کَتھ، ہَتھ حظ مہمان۔ کیٛازِ گَرٕ؟ مہمانَن دِیِو نا گَرٕ۔ ییٚتہِ چھُ اِسلٲمی مسلہٕ، گَرِ کیٛاہ چھُ ژےٚ کَرُن؟ مہمانَن دِیِو نا گَرٕ تہِ، أسۍ یِمو بطورِ مہمان تۄہہِ نِش۔ نہ، مہمان گوٚو، مہمانَے گوٚو چشمَن پٮ۪ٹھ، سُہ گوٚو الگ مسلہٕ۔ اچھا۔ مگر یہِ چھُنہ اِسلٲمی مسلہٕ، یہِ کیٛازِ کَرو کُٹھِس منٛز أسۍ گَرِ؟ اَدٕ حظ، أتھۍ مسجد شریٖفَس منٛز کَرو، ییٚتہِ تُہۍ جُمعہ چھِو پَران، تٔتھی کَرو۔ مسجد شریٖفَس منٛز کیٛاہ؟ یہِ گوٚو مٲدانَس منٛز کَرُن، أتی کَرو کَتھا باتھا، فونَس پٮ۪ٹھ کیٛاہ ہٮ۪کو کٔرِتھ؟ تُہۍ ٲسِو وَنان حظ، سٲری سَمو، أسۍ کَرو کَتھا باتھا۔ تۄہہِ یِم مُفتی چھِو نا؟ مُفتی صٲب، سٲری سٔمِو کُنہِ جایہِ، أتی کَرو کَتھا باتھا، مارو اَکھ أکِس۔ اَسہِ چھا خۄدا نِش اَسہِ لَڑٲے کَرٕنۍ؟ أسۍ کَرو کَتھا باتھا، أتی وٕچھو کیٛاہ دٔلیٖل چھےٚ۔ ؤنِو حظ تُہۍ بسم اللہ کٔرِتھ، کَتٮ۪تھ سَمو؟ کَر سَمو؟ بہٕ کیٛازِ وَنان؟ یہِ چھُ تۄہہِ ضوٚرَتھ، تۄہہِ چھُو سَمراوُن، یہِ چھُ تۄہہِ ضوٚرَتھ۔ وٕچھ حظ، تیٚلہِ چھُ، آز چھُنہٕ حظ 13ہِم؟ أسۍ حظ کَرو کٲم، آتھوارِ دۄہ، فرؤری گۄڈٕنِچ آتھوار، سۄ یی اَسہِ۔ ترٛےٚ گوٚو جُمعہ، ژور گٔے بَٹوار، 5 چھِ یِوان فرؤری، 5 فرؤری یِمو أسۍ وۄترٕ حالٕے، أتی کَرو کُنہِ مٲدانَس منٛز وۄترٕ حالٕے کَرو کَتھ۔ بہٕ چھُسے وَنان، وۄترِ کیٛازِ کَرَکھ ژٕ کَتھ؟ یہِ کیٛازِ کَرو نہٕ بازرَس منٛز کُنہِ جایہِ، ییٚتٮ۪تھ سٲری آسَن سٔمِتھ تہٕ سٲری بوزَن دٔلیٖل کیٛاہ چھےٚ، کیٛازِ یہِ چھُ اِسلٲمی مسلہٕ۔ تہِ حظ چھُ، بہٕ چھُس دَپان، یہِ چھُنہ پٲدٕ مسلہٕ گوٚمُت وۄترٕ حٲلِس منٛزٕے، اَتی چھُنہ یہِ مسلہٕ بَنیومُت۔ اَتھ چھُ وۄترٕ حالَس منٛز گوٚمُت مسلہٕ، مگر وۄترٕ حالُک مسلہٕ ما چھُ یہِ؟ یہِ چھُ سارے کایناتُک مسلہٕ۔ ؤنِو حظ تُہۍ یہِ جگہ کَتٮ۪تھ؟ اِسلٲمی مسلہٕ۔ وَن حظ عبدالغنی صٲب، تُہۍ یہِ جگہ کَتٮ۪تھ کَرو کَتھ؟ بہٕ کیٛازِ وَنَے جاے؟ اگر ژےٚ شوق چھُے، ژٕ سوٚمبر، ژٕ کَر جاے کُنہِ جایہِ، بیٚیہِ أنِکھ سٲری مُفتی، سٲری علما، مےٚ ووت آز واریاہ کال وَنان، تُہۍ سٔمِو أکسٕے جایہِ، پَتہٕ وٕچھو کیٛاہ دٔلیٖل چھےٚ۔ اَدٕ حظ، تیٚلہِ کَر کٲم، بٕے وَنہٕ۔ فونَس پٮ۪ٹھ چھا یِم مسلہٕ یِوان وَننہٕ، ژےٚ وَنَے بہٕ فونَس پٮ۪ٹھ؟ ما حظ، اچھا۔ تُہۍ سوٚمبرٲیِو، بوز حظ، عرض چھُم، چٲنۍ فون کَرُن گوٚو مےٚ چشمَن پٮ۪ٹھ۔ یہِ گوٚو، تُہۍ سوٚمبرٲیِو سٲری مُفتی کَتٮ۪ن آسہِ سَمُن۔ لال چوک چھُ اَمہِ خٲطرٕ سینٹر پٕلیس کشمیٖرٕچ۔ اچھا۔ تَتٮ۪تھ سٔمِو، پَتہٕ یہِ ہسا یہِ وٕچھو، کَتھ باتھ کَرو أتی آمنے سامنے۔ یہِ کیٛاہ خۄدا دِیِن نجات، اَسہِ چھا کینٛہہ اَکھ أکِس سۭتۍ زیادتی کَرٕنۍ؟ نہ حظ، زیادتی نہ چھِنہٕ، اَتھ کَرو۔ آ، زیادتی، اَتھ گوٚو، اگر ژےٚ شوق چھُے، اگر ژےٚ اِسلامٕچ درد چھے نا، تۄہہِ کَم چھُو تۄہہِ اَتھ منٛز۔ بِلکُل۔ اِسلامٕچ درد گوٚو، تیٚلہِ گوٚو نیرُن بہادُر پٲٹھۍ، مُجٲہِد پٲٹھۍ، اَصلَس منٛز وٕچھو کیٛاہ دٔلیٖل آسہِ۔ جہاد کَرُن ہے وٲجِب چھُ، جہاد کَرُن ہے، اَسہِ چھا شمشیر تُلنہِ اَکھ أکِس سۭتۍ؟ کَتھ باتھ کَرو بازرَس منٛز، تماشہٕ وٕچھَن خلق، یِم بوزَن پَتہٕ حقیٖقت کیٛاہ چھِ۔ فونَس منٛز کیٛاہ چھُکھ وَنان ژٕ مےٚ یہِ؟ ٹھیٖک چھُ حظ، وۄنۍ کَرو کٲم، بٕے وَنہٕ تۄہہِ جگہ۔ جگہ کٔرۍزِ، پَتہٕ کٔرۍزِ اِنفارمیشَن، پَتہٕ کٔرۍزِ کِتھ پٲٹھۍ آسہِ ژےٚ اِنتظام تَمہِ مجلِس ہُنٛد کَرُن، کِتھ پٲٹھۍ گژھِ سُہ کٔرۍزِ مےٚ اِنفارمیشَن، پَتہٕ وٕچھو کیٛاہ کَرو۔ بہٕ چھُس جِناب تۄہہِ وٕنکیٚسٕے دِوان اِنفارمیشَن، وٕنکیٚنٕے وَنہٕ بہٕ جگہ۔ وٕنکیٚنٕے وَن ژٕ کَر، ژٕ سوٗزِ مےٚ تَمہِ ساتہٕ جگہ کٔرۍزِ، بیٚیہِ کٔرۍزِ مےٚ تَمیُک بنٛدوبست، کیٛازِ ییٚمہِ ساتہٕ زٕ نفر کُنہِ جایہِ سَمان چھِ، کانٛہہ کَتھ باتھ آسہِ کَرٕنۍ، تَتہِ چھُ گژھان بعضے تیزر تہِ، بعضے چھُ گژھان تیزر، تَمیُک تھٲیزِ زوٚن کیٛاہ دٔلیٖل روزِ۔ أسۍ نِمو تیزرٕچ ذِمہٕ دٲری أسۍ، تَتھ پٮ۪ٹھ گژھِ نہٕ کانٛہہ تیزر گژھِ نہٕ، اَسہِ چھُنہٕ لڑٲے کانٛہہ۔ بَنان چھُ، اَتھ چھُ، مےٚ چھِ یِم تجرُبہٕ گٔمٕتۍ پَتھ کُن۔ بہٕ چھُس دَپان، مےٚ اوس گوٚمُت، یِم تجرُبہٕ چھِ مےٚ پَتھ کُن گٔمٕتۍ، کیٛازِ ییٚلہِ مےٚ نِش تہِ کانٛہہ مسلہٕ آسان چھُ شرعی یا بیٚیہِ کانٛہہ، پَتہٕ چھُ زٕ فریٖق آسان، قۄدرٔتی چھُ گژھان تیزر۔ لہذا یہِ چھُ بین الاقوٲمی چھُنہٕ یہِ کینٛہہ، یہِ چھُ کایناتُک مسلہٕ، اَمہِ خٲطرٕ گوٚو ژےٚ سٹیج کَرُن، سینٹر پٕلیس چھِ مےٚ باسان کشمیٖرٕچ، یہِ ہسا یہِ راجدھانی چھِ شہرٕ، تہٕ أتی کَرَکھ ژٕ تہٕ تمام مُفتی أنۍزیو، کِتاب أنۍزیو سارے سۭتۍ، یِم تۄہہِ کِتاب آسنو، بہٕ وَسہٕ یِتھَے پٲٹھۍ پھٮ۪رن لٲگِتھ، وٕچھو کیٛاہ دٔلیٖل گوٚو۔ بسم اللہ کٔرِتھ کٔرۍتو حظ، آتھوار چھَنہ تیٚلہِ؟ آتھوار یۄس چھِ اَسہِ 5 فرؤری یِوان، آتھوارِ دۄہٕے کَرو اِنشاء اللہ رحمان کَتھ۔ کر ژٕ حالس پَر تہٕ یہِ مےٚ ژےٚ ووٚنُے، کر ژٕ حال پننہِ اَتھٕ یِمن مُفتیَن سۭتۍ کَتھ باتھ۔ اَسہِ چھِ تیٲری کٔرِتھ، بہٕ چھُسو تۄہہِ شرعی کونسل جموں کشمیر کہِ طرفہٕ تۄہہِ یہِ دِوان دعوت، أسۍ چھِ پانہٕ ؤنۍ جناب علی۔ نہ، بہٕ وٕچھٕ ہا یہِ شرعی کونسل کُس چھُ تۄہہِ، یہِ وٕچھٕ ہا بہٕ، کَرٕ ہا تعارُف تُہُنٛد گۄڈٕ، وٕچھٕ ہا بہٕ تُہۍ کَم شرعی کونسل چھِو، تۄہہِ کُس شرع چھُو کھوٚتمُت نکھس، بہٕ وٕچھٕ ہا نا تۄہی گۄڈٕ۔ وٕچھ حظ، شرع نہ حظ چھُنہٕ نکھس کھوٚتمُت چٲنۍ پٲٹھۍ کینٛہہ، ژٕ نہ، بہٕ وٕچھٕ ہا یہِ کونسل کُس چھُ، اَمِکۍ ممبر وٕچھٕ ہا بہٕ، یِم کیٛاہ چھِ کَران، کیٛاہ دٔلیٖل چھےٚ، تۄہہِ کُس ٹھیکہٕ دٔری چھو، تۄہہِ کَم چھِو اَتہِ؟ وٕچھ حظ، ٹھیکہٕ دٔری چھِ ژےٚ نِمٕژ، نہ چھُکھ ژےٚ مدرس پوٚرمُت، نہ چھُکھ ژےٚ کٲنٛسہِ اُستاد نِش زانُن تلمُذ کوٚرمُت، گٮ۪وُن چھُکھ ژٕ وَنان پیٖرِ پٮ۪ٹھ، زنان مۄہنِین چھُکھ ژٕ لورِ سۭتۍ چوب دِوان، فقیٖری وَنان، لٮ۪کہٕ چھُکھ ژٕ ژاران بَرِ سارِ عام۔ تَمہِ خٲطرٕ تہِ گوٚو نا یہِ ہسا یہِ کَتھ، یہِ ہسا یہِ أتی کُنہِ جایہِ سٹیج کران تہٕ پَتہٕ وۄنۍ ییٚلہِ وَنان چھِو، کیٛاہ دٔلیٖل چھِ کیٛاہ؟ وۄنۍ چھِو تُہۍ جمع سٔمِو سٲری مُفتی وُفتی۔ تُہۍ چھِو دَپان لال چوک سڑکہِ پٮ۪ٹھ، اَسہِ کیٛاہ لال چوک کَرُن؟ وَلہٕ حظ نوٗر باغ گژھو أسۍ، نوٗر باغ کَرو، تَتہِ چھُ مدرسہٕ اَسہِ، نوٗر باغس گژھو مدرسہٕ پٮ۪ٹھ، تٔتھی کَرو کَتھ۔ أسۍ چھِ اہل سنت شرعی کونسل کہِ طرفہٕ تۄہہِ مودبانہٕ گُزٲرِش کران، أسۍ ہسا نفر 10 یِمو، 15 یِمو، کٕہٕنۍ بولہٕ گژھِ نہٕ، لڑٲے گژھِ نہٕ، حلہٕ گژھِ نہٕ، تَمِچ نِمو ذمہٕ دٲری۔ تٔتی کرو کتھ۔ کُٹھِس منٛز ہٮ۪کان چھَنہٕ یِژھ کَتھ کٔرِتھ۔ نوٗر باغ، پوٗرٕ باغ ہیٚکہِ نہٕ، یہِ ہیٚکہِ بازرَس منٛز کَتھ کٔرِتھ۔ یہِ کیٛاہ چھِ؟ یہِ چھا روڈَس پٮ۪ٹھ؟ سٲری تِم بوزَن دٔلیٖل کیٛاہ چھِ۔ یہِ چھا روڈَس پٮ۪ٹھ کَرٕنۍ کَتھ؟ روڈَس پٮ۪ٹھ چھا کَتھ کَرٕنۍ؟ لال چوکَس منٛز روڈَس پٮ۪ٹھ؟ نہ، روڈَس پٮ۪ٹھ نہٕ، روڈَس پٮ۪ٹھ کیٛازِ کَرو؟ تیٚلہِ کَتٮ۪ن؟ دیٖنٕچ کَتھ، روڈَس پٮ۪ٹھ؟ پارکہٕ چھَنہ، پارکہٕ چھَنہ؟ پارکَن منٛز چھُ آز وَندٕ، اورٕ چھُ شیٖن۔ شیٖن چھُ تہٕ ییٚلہِ ژےٚ مُسلمان ہُنٛد جذبہٕ چھُ، شیٖن کیٛاہ کَرِ؟ ییٚتہِ ٲدۍ یہِ ہسا یہِ راہُل گاندھی شیٖنَس منٛز اوس سیٲسی تقریٖر کران، تہٕ اَسہِ کیٛازِ کَرو نہٕ مذہبی یہِ ہسا یہِ کَتھ؟ راہُل گاندھیَس کیٛاہ چھُے ژےٚ کَرُن؟ یہِ چھُ دیٖنی مسلہٕ۔ بہٕ چھُسے وَنان، تُہۍ دُنیہٕچ کَتھ کَرو، دُنیہٕچ شیطٲنیت کَتھ شیٖنَس منٛز، تہٕ أسۍ کیٛازِ کَرو نہٕ دیٖنی کَتھ؟ یہِ ہسا ییٚلہِ ژےٚ جذبہٕ چھُ اِسلام۔ گوٚو نا، تُہۍ چھِو فرار کران برونٛٹھ کُن، یہِ نِش تۄہہِ فرار کرنہٕ اختیار۔ شیٖنَس پٮ۪ٹھ بیٚہمو پتھر، اَتٮ۪ن لَگن گٲنٛٹہٕ زٕ، گٲنٛٹہٕ ژور لَگن، دۄہ تہِ ہیٚکہِ لٔگِتھ، بہٕ حظ تام یِتھ۔ پَتہٕ بیٚہمو شیٖنَس پٮ۪ٹھ، بیٚہمو کَتٮ۪ن تَتٮ۪ن؟ یہِ گژھِ نا بِہِتھ۔ ییٚلہِ پرٛار آسہِ شیٖنَس تہٕ بہٕ چھُنہٕ شیٖنا پیٖنا تیٚلہِ یِن بہارا۔ نہ، اَسہِ کَتہِ، تیٚلہِ کٔرِو تُہۍ رجوٗع، تُہۍ کٔرِو أتھۍ ممبرَس منٛز بیان، مےٚ ہسا کٔر غلطی، مےٚ کھول نوٚٹ۔ مےٚ کیٛازِ کٔر غلطی؟ مےٚ کٔر آیہِ کریٖمَس تشریح، یہِ کیٛاہ غلطی چھےٚ؟ اَدٕ حظ کَر، آیہِ قرآنَس منٛز چھا گٮ۪وُن کیٛاہ حظ؟ آیہِ کریٖمَس کٔر تشریح، چلو ژٕ وَن، ژٕ کیٛاہ تشریح کَرَکھ؟ حٲضِر کلام حظ، ژٕ حظ چھُکھ کران یہِ بوز، من قال فی القرآن برأیہ فلیتبوأ مقعدہ فی النار۔ یہِ حظ چھُ حدیث پاک، یُس قرآنَس پَنٕنۍ تاویلات کَرِ، سُہ ژھانٛڈِ پَنُن ٹھِکانہٕ جہنمَس منٛز۔ اَتہِ نہ حظ چھُنہٕ گٮ۪وُن۔ اَتھ منٛز ترجمہٕ کیٛاہ چھُ؟ پَتہٕ یہِ ہسا یہِ کَر ژٕ کَتھ۔ آپ جو جس نے قرآن کے بارے میں اپنی رائے سے کہا، وہ اپنا ٹھکانہ جہنم میں ڈھونڈے۔ آ، سُہ چھُ صحیح، یُس پننی معنی کرِ، سُہ چھُ خۄدام کیٛاہ، سُہ چھُ صحیح۔ سورہ حجراتس منٛز چھُو تُہۍ کُنہِ آیت پران، تَتہِ چھُ پران لو کان، تَتہِ چھُ لکان خیر لہم۔ نہ، لکان، لکان۔ اَدٕ پَنُن ویٖڈیو وٕچھِو تُہۍ، تُہۍ کیٛاہ چھِو تَتہِ پران؟ دوٚپمَے لکان، اَہَن حظ، ٹھیٖک چھُ۔ بہٕ چھُس دَپان پَنُن ویٖڈیو وٕچھِو تُہۍ کیٛاہ چھِو پران تیٚلہِ لو کان۔ دوٚپمَے لکان، لکان۔ اس لیے اگر تۄہہِ درد چھےٚ نا، اُمتس منٛز گوٚژھ نہٕ فساد وۄتھُن کینٛہہ، تُہۍ ؤنِو جلدی ڈیٹ کَتٮ۪ن کَرو کَتھ، أسۍ یِمو برونٛٹھ کُن، برونٛٹھ کَنہِ کَرو کَتھ، یہِ وٕچھو اَتھ بارَس منٛز۔ اگر تُہٕنٛزٕے کَتھ آسہِ صحیح جیٚنوَن، اگر تُہٕنٛزٕے آسہِ صحیح، اَہَن سا یہِ چھُ جٲیِز نوٚٹ وغیرہ کھالو، أسۍ تہِ کَرو تۄہہِ کُن رجوٗع۔ کِہیٖنۍ چھُنہٕ پَرواے، بہٕ چھُس نہ شیٖنا پیٖنا۔ یا شیٖن ؤتھِتھ؟ ؤتھِتھ، بہارا یی تہٕ أتی کَرو کَتھ۔ سُے گژھِ دوٗر، یہِ وٕنکیٚس اُمت انتشارٕچ شِکار وٕنکیٚس، أسۍ سٲری اَتھ منٛز تذبذُبَس منٛز دَپان، ہے، عبدالغنی وَتَس صٲبَن ہسا کھول نوٚٹ اورٕ، أمۍ کیٛاہ کوٚر یہِ؟ سٲرٕے اُمت چھِ وٕنکیٚس تذبذُبَس منٛز۔ وۄنۍ کیٛازِ تھاوو أسۍ، یہِ چھُ شیٖن ہورٕ مارچَس تام کٲم۔ اَدٕ تیٚلہِ کیٛازِ کَرَکھ نہٕ شیٖنسٕے منٛز یہِ ہسا یہِ جاے؟ تیٚلہِ ٲسۍ بہٕ وَنان، أسۍ حظ کَرو وۄتہٕ حال مسجد شریٖفَس منٛز۔ نہ حظ، تَتھ مسجد شریٖفَس منٛز کیٛاہ کَرَکھ ژٕ؟ مسجد شریٖفَس منٛز کۭتیاہ واتَن تہٕ مسجد شریٖفَس منٛز کیٛاہ اِنتظام گژھِ؟ اَدٕ حظ، وَلہٕ پُلوامہِ کَرو جامع مسجد شریٖفَس منٛز کَتھ۔ پُلوامہِ نہ، پُلوامہِ کیٛازِ کَرو؟ یہِ کَرو سینٹرَس پٮ۪ٹھ۔ کَتہِ کَرو سینٹر؟ وۄنۍ سینٹرَس کَتہِ کَرو؟ ییٚتہِ شہرَے؟ آ، شہرَے کَر سینٹرَس، ییٚتہِ کُنہِ پارکہِ منٛز کَرو۔ وَلہٕ حظ، اِقرا مسجد منٛز کَرو أسۍ۔ لال چوک کَرو اِقرا مسجد منٛز کیٛاہ کَرو؟ تَتہِ کۭتیاہ واتَن اِقرا مسجد منٛز؟ اَدٕ تَتھ منٛز لُکَس ساس چھِ جمعہ پَران، سُہ حظ چھِ بٔڑ بار مسجد۔ وَلہٕ وٕچھو کَر ژٕ صحیح کُنہِ جایہِ۔ کٔرِو تُہۍ پانہٕ ؤنۍ کَتھ۔ مےٚ چھُ کٔرِتھ ڈیٹ، وۄنۍ کیٛاہ چھُ، تُہۍ ؤنِو مےٚ جواب، تُہۍ کیٛاہ چھِو وَنان؟ مےٚ چھُ کٔرِتھ ڈیٹ، اَسہِ چھُ پانہٕ ؤنۍ کَتھ کٔرِتھ۔ تۄہہِ کیٛاہ پانہٕ ؤنۍ چھُو کَتھ کٔرِتھ؟ اَسہِ چھِ کَتھ کٔرِتھ، عبدالغنی صٲبَس سۭتۍ کَرو کَتھ۔ اگر عبدالغنی صٲبَن وارٕ کارٕ آسہِ دیُت مثبت جواب اورٕ، اَہَن سا برونٛٹھ کَنہِ کَرو مُلاقات، تہٕ أسۍ گژھو عبدالغنی صٲبَس نِش بطورِ مہمانٕے بٔنِتھ۔ اگر توٗرۍ وَنَن وۄتہٕ حال، أسۍ گژھو توٗرۍ، تَتٮ۪ن کَرو کَتھ۔ اَسہِ حظ چھُ کوٚرمُت مَشوَرٕ۔ نہ، یہِ کَرو اِنشاء اللہ رحمان، مگر گَرَس منٛز یی نہٕ کَرنہٕ۔ وَن حظ، گَرَس منٛز کیٛازِ کَرو؟ وَن حظ، کَتٮ۪تھ کَرو؟ چٲنِس گَرَس منٛز کیٛازِ کَرو؟ اَصٕل، میٛٲنِسٕے گَرَس منٛز حظ کَرو، وَلہٕ بہٕ دِمَے ژےٚ گَرٕ دعوت۔ کیٛازِ کَرو؟ چٲنِس گَرَس منٛز کیٛازِ کَرو؟ حقٕچ کَتھ یۄس آسہِ، تَتھ کیٛاہ، تَتھ چھا گابرُن؟ سۄ ہیٚکو کُنہِ تہِ۔ حقٕچ کَتھ چھَنہ، یہِ چھُنہ شَکھ کَڑُن خلقَن وۄنۍ۔ بِلکُل کَڑُن چھُ، تیٚلہِ ؤنۍتو کَتٮ۪تھ۔ چھُنہ شَکھ کَڑُن، ژےٚ چھُنہ شوق وۄنۍ شَکھ کَڑنہٕ خٲطرٕ۔ یہِ کیٛازِ شوق نہٕ، اَتھ منٛز چھُنہٕ شوق، چھُنہٕ شریعتَس منٛز چھُنہٕ شوقُک مداخلت۔ شوق نہٕ، ژےٚ چھُے نا وۄنۍ درد، دَپ سا درد چھُ یا شَکھ چھُ۔ اَہَن حظ، یہِ چھُ اُمتَس منٛز وٕنکیٚس فسادُک مسلہٕ، یَتھ منٛز چھُ اَسہِ کَرُن حل، یہِ مسلہٕ گوٚو تہٕ گوٚو، کیٛازِ یہِ چھُ کَرُن حل، بیٚیہِ کیٛاہ چھُ اَسہِ؟ بیٚیہِ کَرو اِنشاء اللہ کر، یہِ ہسا یہِ کَرو۔ تَلہٕ حظ ؤنِو تُہۍ ڈیٹ، ؤنِو تُہۍ کانٛہہ سا ڈیٹا، ؤنِو کیٛاہ؟ کِتھ پٲٹھۍ وَنَے ژےٚ ڈیٹ؟ ژےٚ چھُے کَرُن یہِ ہسا یہِ اَمیُک یہِ۔ کیٛازِ ژےٚ چھُے یہِ ہسا یہِ، تُہۍ چھُو فورم کیٛاہ تام اَتھ اِسلٲمی۔ بِلکُل، أسۍ چھِ شرعی کونسل پٮ۪ٹھ اسلام آباد۔ تیٚلہِ کَرو بیٛاکھ چیٖز حظ، مرکزی جامع مسجد شریف چھِ جناب علی سرینگرَس منٛز، تَتی کَرو۔ اَدٕ کر، کینٛہہ چھُنہٕ پَرواے، وٕچھو کیٛاہ کر کَرَکھ ژٕ، کِتھ پٲٹھۍ کَرَکھ، یہِ گژھِ نا آسُن باضٲبطہٕ اَتھ، یہِ ہسا یہِ، کیٛاہ؟ آرڈر کٲنٛسہِ ہُنٛد، کیٛازِ اَتہِ گژھِ نہٕ خۄدا نجات۔ اَدٕ حظ، آرڈر کَتھ کِتھ حظ چھُ؟ اَسہِ چھِ حظ وۄنۍ گورمٮ۪نٛٹَس گژھُن گۄڈٕ پٔرمِشن۔ وۄنۍ یِمَن ما گژھِ خراب گژھُن؟ تَتھے نِوان چھِ أسۍ ذِمہٕ وٲری، أسۍ کیٛازِ کَرو؟ أسۍ اگر نفر 20 بیٚہمو، کُنہِ جایہِ بیٚہمو، أسۍ دِمو نفر 20 کُنہِ جایہِ۔ سِول اِنسان کیٛاہ ذِمہٕ دٲری؟ وٕچھ حظ عبدالغنی صٲب، تُہۍ حظ چھِو فرار کرنہٕ اختیار، تُہۍ نہ حظ چھِو نہٕ یَژھنٕے برونٛٹھ کُن یُن۔ تُہۍ چھِو فرار کرنہٕ اختیار۔ اگر أسۍ نفر 10، تۄہہِ دَگ آسِوٕ، شرٲیِط دَگ آسِوٕ، تُہۍ یِیِو نا برونٛٹھ کُن، اَہَن سا ؤلِو کَتھ۔ مگر تُہۍ چھِو دَپان گۄڈٕ أنِو پٔرمِشن، گۄڈٕ کٔرِو ہُہ چیٖز، گۄڈٕ أنِو لیکھِتھ۔ نہ، پٔرمِشن نہٕ، مگر یہِ ہسا یہِ چھُنہ مسلہٕ کَرُن، یہِ ہسا یہِ حل، یہِ کِتھ پٲٹھۍ، یہِ ہسا یہِ کِتھ پٲٹھۍ گژھِ اَصٕل پٲٹھۍ مسلہٕ ٹھیٖک؟ یِتھ پٲٹھۍ تۄہہِ ویٖڈیو چھُو آن لاین یَتھ فیس بُکَس پٮ۪ٹھ چَلان، تۄہہِ چھُو آسان جمعہ دۄہ اَتٮ۪ن ویٖڈیو کیمرا لٲگِتھ، تُہۍ چھُو پوسٹ چھُکھ تُہُنٛد کھسان یَتھ پٮ۪ٹھ فیس بُکَس پٮ۪ٹھ، یِتھَے پٲٹھۍ تھاوو أسۍ اَتٮ۪ن لایِو تھاوو لٲگِتھ، بہٕ حظ تَمہِ حِصہٕ ٹیٚلہِ کَتھ باتھ کَرو پانہٕ ؤنۍ، تُہۍ وَننٕے چھُو أکسٕے جایہِ بیٚہمو، اَکی نَٹہِ چٮ۪مو ترٛیش، چایہِ دام تہِ چٮ۪مو یَکجاہ، اَسہِ کیٛاہ لَڑٲے چھےٚ کَرٕنۍ؟ تٔتھی کَرو کَتھ، آن لاین تھاوو جٲری۔ اِنشاء اللہ کَرو کوٗشِش۔ تہٕ تیٚلہِ چھا آتھوار صحیح یہِ؟ ہے، نہ حظ، آتھوار کیٛاہ صحیح کَرٕ؟ کَتھ حظ یہِ، اَسہِ ہے کوٚرمُت پنٛنہِ آیہِ، وۄنۍ چھُ اَسہِ صرف عبدالغنی صٲبنٕے جواب ضوٚرَتھ۔ یہِ آتھوار کیٛاہ کَرَکھ ژٕ صحیح پانَے ہیوٚتمُت ژٕ؟ وَن حظ کۄس وار، تُہۍ ؤنِو حظ کۄس وار۔ اَدٕ حظ، تُہی فرمٲیتو کۄس وار۔ تُہی فرمٲیتو کۄس وار، تُہی ؤنۍتو۔ اَتہِ گژھن میٖڈیا وٲلۍ آسٕنۍ، اَتہِ گژھِ آسُن، اَتہِ گژھِ جج آسُن۔ ژٕ کیٛاہ کَتھ کَرٕ؟ اَتہِ گژھِ شرعی جج آسُن، یُس یہِ چون تہِ بوزِ، میون تہِ بوزِ۔ وَن حظ ژٕے، شرعی جج کُس چھُے اَنُن؟ وَن حظ، کَتھ منٛز جج؟ مطلب، مےٚ کَم جج چھُ بیٚیہِ؟ یہِ گوٚو تۄہہِ اَنُن۔ أسی اَنو جج تہِ، میٖڈیا تہِ اَنو أسۍ۔ آ۔ أسۍ کَرو اِنتظام میٖڈیاہُک تہِ، تۄہہِ گژھِ گُلِستان چینل تہِ آسٕنۍ، تۄہہِ گژھن میٖڈیا وٲلۍ سٲری آسٕنۍ، پانٛژھ شےٚ چینل وٲلۍ تہِ گژھن آسٕنۍ، جناب عٲلی، تَتہِ آسہِ بھرپوٗر اِنتظام میٖڈیاہُک۔ عٲش کٔرِتھ۔ مگر یُتُے ؤنِو تُہۍ ڈیٹ ؤنِو تُہۍ کَر۔ تُہۍ کٔرِو پَتہٕ، تُہۍ ؤنۍزیو مےٚ ڈیٹ کَر کٔرِو، کیٛاہ کٔرِو، مگر مےٚ گژھِ گۄڈٕ اِنفارمیشن واتٕنۍ کاغذی طور، کاغذی طور۔ تیٚلہِ چھُ اَسہِ گۄڈٕ تور گرٕ یُن تُہُنٛد کاغذی طور یہِ تحریٖر نامہٕ ہٮ۪تھ۔ گژھِ نا آسُن باضٲبطہٕ پٔرمِشن، یہِ ہسا بہٕ کِتھ پٲٹھۍ یِمہٕ ژےٚ نِش؟ پٔرمِشن کَتہِ اَنو گۄڈٕ؟ ؤنۍ تو مےٚ، پٔرمِشن کَتہِ اَنو أسۍ؟ ییٚتہِ چھِ یِتھ پٲٹھۍ چھِ، یہِ ہسا یہِ، یِتھ پٲٹھۍ چھِ ٲسی۔ پٔرمِشن حظ چھِ ژےٚ میون وَس حظ دیُتمُت۔ اَز چھِ فونَس پٮ۪ٹھ چھا یِوان یِتھٮ۪ن مسلن؟ بہٕ حظ چھُس دَپان، بہٕ دِمَے لیکھِتھ تحریٖری پٔرمِشن، میون لڑایہِ جھگڑَس روزے، بلوٕ گژھنَس روزے بہٕ ذِمہٕ دار۔ بہٕ روزٕ ذِمہٕ دٲری رَٹہٕ بہٕ۔ اِنسان کیٛاہ دِیہِ لیکھِتھ؟ ژےٚ دِمو أسۍ 25 نفر مُفتیانِ کرام، 28 نفر دِمو ژےٚ أسۍ لیکھِتھ، بارہمولہٕکۍ، سرینگرٕکۍ، اسلام آبادٕکۍ، پُلوامِکۍ، 25، 28 مُفتیانِ کرام دِنی ژےٚ بسند لیکھِتھ پننٮ۪ن لیٹر پیڈن پٮ۪ٹھ، أسۍ روزو ذِمہٕ وار لڑایہِ کُنہِ قٕسمُک فساد گژھنَس، بلکہِ چھِ اَسہِ کَرٕنۍ دیٖنی کَتھ۔ یِہوٚے مقصد چھُ اَسہِ۔ کرو، کرو، اِنشاءاللہ۔ أسۍ تہِ ذِمہٕ دٲری چھِنہٕ۔ کرو، کرو۔ تہٕ تیٚلہِ کیٛاہ کَرٕ؟ بہٕ تہِ گژھان چھُس، اِنشاءاللہ کرو۔ تُہۍ ٲسِو نا وَنان، أسۍ سَمہو سٲری مۄکلٲوِتھ فِکر، أکسٕے جایہِ کَرو کَتھ۔ وۄنۍ ٲسۍ أسۍ دَپان، أسۍ ہے آے، أسۍ چھِ دَپان، أسۍ حظ تیار، مگر تُہۍ نَے چھِو ماننٕے۔ بہٕ کیٛاہ چھُس مانان؟ اَدٕ کَتہِ؟ بہٕ چھُسے دَپان، آتھوار 5 فرؤری۔ اَہَن، یِتھ پٲٹھۍ۔ نوٗر باغ حظ کَرو کَتھ، مگر مےٚ دوٚپ، اقرا مسجد منٛز کَرو کَتھ، تُہۍ چھِو نہٕ اَمہِ خٲطرٕ تیارٕے۔ مےٚ ووٚن، جامع مسجد منٛز کَرو کَتھ، تُہۍ چھِو دَپان، وۄنۍ گژھِ گۄڈٕ پٔرمِشن ہُپٲرۍ یَپٲرۍ، تُہۍ چھِو راہِ فرار کَران اَمہِ نِش اختیار۔ نہ، نہ، کِتھ پٲٹھۍ؟ چھِو نہ حظ کَران؟ کٲشِر پٲٹھۍ پراپر چینل گژھِ آسٕنۍ۔ پراپر چینل معنی گوٚو، اکھ ربط و ضبط گژھِ آسُن، اکھ قونوٗنی، یہِ ہسا یہِ، جوٲزیت گژھِ آسٕنۍ۔ اتھ منٛز گژھِ نہٕ کُنہِ تہِ جایہِ یِژھ کتھ گژھٕنۍ، ییٚتٮ۪ن خۄداے نجاتن زدس منٛز یِمو قونوٗنی زدس منٛز انتشار کینٛہہ گژھِ نہٕ گژھُن۔ بہٕ چھُس وَنان کینٛہہ خۄداے نجات بیٚیہِ کینٛہہ۔ وٕچھ حظ، انتشارٕچ ذِمہٕ دٲری نی نا اَسہِ۔ بہٕ چھُس نہ دَپان کُنہِ قٕسمُک انتشار گژھِ نہٕ کینٛہہ۔ اگر انتشٲری گِرفت گژھِ، سۄ گژھِ اَسہِ پٮ۪ٹھ گژھٕنۍ، تۄہہِ پٮ۪ٹھ نہٕ کینٛہہ۔ تُہۍ تھاوو أسۍ تحریٖر لیکھِتھ، تُہۍ چھِو بٔری ذِمہٕ اَمہِ ساتہٕ۔ وَلہٕ حظ، وٕچھو نا خۄدا کیٛاہ چھُ۔ نہ حظ، ڈیٹ ؤنِو کانٛہہ، تُہۍ نے چھِو بیٚیہِ کِہیٖنۍ وَنان اورٕ۔ بہٕ کیٛاہ ڈیٹ دِمہٕ ژےٚ پَتہٕ؟ یہِ تُہۍ مےٚ، یہِ ہسا یہِ، کُنہِ ساتہٕ مےٚ نِش اَن تحریٖری طور کیٛاہ لیکھَکھ ژٕ تَتھ گۄڈٕ؟ بہٕ کِتھ پٲٹھۍ فونَس پٮ۪ٹھ کیٛاہ ڈیٹ دِمَے بہٕ ژےٚ؟ ٹھیٖک چھُ، تیٚلہِ کَرٕ حظ بہٕ کٲم، آز چھِنہٕ حظ یہِ جناب عٲلی، آز چھُ 30، پَگاہ گوٚو 31 فٔسٹ، تہٕ تیٚلہِ حظ کَرو أسۍ کٲم، أسۍ یِمو تیٚلہِ 5 فرؤری گۄڈٕ تُہُنٛد تحریٖر نامہٕ ہٮ۪تھ آتھوار، پَتہٕ تھاوو ژٔنٛدٕروارِ دۄہ بَحَث تَمہِ دۄہ۔ وٕچھو کیٛاہ چھُ، مطلب، وُنہِ چھِ 5 10 دۄہ، کینٛہہ چھُنہٕ۔ نہ، اگر تُہۍ مےٚ جواب ؤنِو، بہٕ یِمہٕ نا آتھوارِ دۄہ، پَتہٕ لَگہِ مےٚ دھونٛکھٕ، وٕچھ حظ، بہٕ واتہٕ تُہُنٛد گَرٕ، پَتہٕ ٲسِو نہٕ تُہۍ تَتہِ، تیٚلہِ لَگہِ دھونٛکھٕ، گژھِ نہٕ مےٚ لَگُن، بہٕ یِمہٕ نا اوٗرۍ تحریٖر نامہٕ ہٮ۪تھ۔ وَلہٕ، پَتہٕ بوزو نا وٕنہِ ژٕ یہِ، تَمہِ ساتہٕ وٕچھٕ نا بہٕ کیٛاہ آسہِ ژےٚ لیکھمُت تحریٖر۔ گوٚو تیٚلہِ یِمہٕ بہٕ آتھوارِ دۄہ ضروٗر، ہہ؟ آتھوارِ دۄہ ہا؟ آ، بہٕ یِمہٕ آتھوارِ دۄہ ضروٗر، مےٚ گژھِ نہٕ دھونٛکھٕ کُن وٕچھ۔ تُہۍ چھِو موبایل۔ أسۍ کَرو ژٕ تہٕ بہٕ کَتھا وَتھا گۄڈٕ، کیٚنٛہہ چھُنہٕ پَرواے۔ تُہۍ چھِو میٖر ویز، نہ حظ، مےٚ سۭتۍ آسن نفر تہِ سۭتۍ، أسۍ کَرو اَتہِ یِم شرٲیِط تَتہِ، تَمہِ پَتہٕ کَرو بَحَث تَمہِ وِزِ۔ کیٛاہ کَرو اَتہِ؟ اَتہِ کَرو أسۍ پانہٕ ؤنۍ کینٛہہ کَتھَن ہٕنٛدۍ، یِم تُہۍ شرٲیِط چھِو وَنان، مِثال، لڑٲے گژھِ نہٕ، جھگڑٕ گژھِ نہٕ گژھُن، تَمیُک کَرو أسۍ تِم شرٲیِط طے، اَہَن سا، یِم چیٖز گژھن نہٕ۔ میٖڈیا چھُو تۄہہِ وَنان، سُہ تہِ دِمو أسۍ لیکھِتھ، سُہ تہِ اَنو أسۍ۔ یِم چیٖز تُہٕنٛدۍ آسن نا پاسِبٕل، یِم چیٖز مُنٲسِب آسن تُہٕنٛدۍ شرٲیِط، تِم کَرو أسۍ سٲری قبوٗل۔ وَلہٕ، تَمے ساتہٕ کَرو نا کَتھ، کینٛہہ چھُنہٕ۔ یا کَرو تَمہِ ساتہٕ ضروٗر کَتھ۔ تَمے ساتہٕ کَرو، ییٚلہِ ژٕ یِکھ، أسۍ وٕچھو کیٛاہ وَنان چھُکھ ژٕ، کیٛاہ دٔلیٖل چھِ۔ تیٚلہِ حظ ووتسَے بہٕ آتھوارِ دۄہ حظ ووتسَے بہٕ۔ 5 فرؤری حظ واتَے۔